شیعہ کس چھُ ونان؟ أکِس شیعس تہٕ أکِس محبس کیٛاہ فرق چھِ؟ أکِس شیعس تہٕ أکِس عاشقس کیٛاہ فرق چھِ پانہٕ ؤنۍ؟ یہِ کرو أسۍ أزکِس درسس منٛز بحث۔ أعوذ بالله من الشيطان اللعين الرجيم، بسم الله الرحمن الرحيم، وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیزن بیٚیہِ اَکہِ لٹہِ بیٚیِس أکِس نٔیِس درسس منٛز۔ ویڈیو شروع کرنہٕ برونٛٹھ چھِ عزیزن یِوان درخواست کرنہٕ، ویڈیو کٔرۍزیو لایک، پننٮ۪ن دوستن سۭتۍ کٔرۍزیو شیئر، کیازِ یِم چیٖز چھِ واریاہ کم واتان اسہِ تامتھ۔ لہذا اگر تُہنٛدِ اَکہِ شیئر سۭتۍ یہِ اکھ نفر وٕچھِ، سُہ چھُ سانہِ خٲطرٕ کٲفی۔ لہذا عزیزن چھُ درخواست یِوان کرنہٕ، ویڈیو کٔرۍزیو حتماً شیئر۔ بیٚیہِ اگر کانٛہہ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان آسہِ، چینل کٔرۍزیو سبسکرایب۔ اگر کانٛہہ فیس بُکَس پٮ۪ٹھ وٕچھان آسہِ، حتماً کٔرۍزیو سون یہِ فیس بُک پیج احکامِ دین تہِ فالو۔ یِتھ کٔنۍ زَن اَسہِ پَتھ کُنَتھ کَتھ چھِ اَتھ مُتعلِق کٔرمٕژ کہِ شیعہ کَتہِ پٮ۪ٹھ آیہِ وجوٗدَس، یُس دۄہ تازَے اَسہِ خٲطرٕ اوس، یۄس بُزرگ عیٖد تازَے اَسہِ خٲطرٕ ٲس۔ اَمہِ برونٛٹھ چھُ اَتھ مُتعلِق اَسہِ عرض کوٚرمُت کہِ اگر أسۍ وٕچھو، شیعہ اوس اَمہِ برونٛٹھ تہِ، البتہ ییٚتہِ پٮ۪ٹھ لوٚگ وۄنۍ شیعن اَکھ الگ ناو، یِم زَن پیروکار چھِ مولا امیر المؤمنین علیہ السلام سٕنٛدۍ۔ اَمہِ پَتہٕ چھُ وۄنۍ اَتھ مُتعلِق اَسہِ کَتھ اَکھ کَرٕنۍ کہِ یہِ شیعہ لفظ یُس زَن چھُ، کیٛاہ یہِ شیعہ لفظ چھا پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سۭتۍ یُس اقرار کَران چھُ بہٕ چھُس شیعہ، کیٛاہ یہِ شیعہ لفظ چھا پرٛٮ۪تھ کٲنٛسہِ سۭتۍ لَگان؟ یہِ کَرو أسۍ أزکِس بحثَس منٛز عرض۔ أسۍ اگر وٕچھو، أسۍ سٲری چھِ پننہِ جایہِ اقرار کران، أسۍ چھِ شیعہ۔ البتہ شیعس اگر أسۍ وٕچھو، شیعُک لفظی معنی کیٛاہ چھِ؟ شیعُک لفظی معنی چھُ یُس کٲنٛسہِ ہُنٛد پیروکار آسہِ۔ دِقت چھےٚ کرٕنۍ، پیروکار کس حظ ونان؟ پیروکار چھِ ونان تٔمِس شخصس یُس کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ عمل آسہِ کران۔ ییٚتنَس چھُ اَسہِ اکھ چیٖز وۄنۍ گۄڈٕنیتھ وٕچھُن، کس ونو تیٚلہِ شیعہ؟ شیعہ ونو تٔمِس یُس مولا امیر المؤمنین علیہ السلام سٕنٛدِس تہٕ تَمہِ پتن تٔمۍ سٕنٛدٮ۪ن فرزندن، تَمہِ پتن باقین ائمہ معصومین علیہ السلامن ہٕنٛدِس وننس پٮ۪ٹھ عمل کران آسہِ۔ ییٚتَس ترٛاوو وۄنۍ پننِس پانس پٮ۪ٹھ أسۍ نظر، آیا أسۍ ہٮ۪کوا پننِس پانس شیعہ ؤنِتھ؟ قطعی ہٮ۪کو نہٕ ؤنِتھ۔ کیٛازِ؟ ائمہ ووٚن اَپُز گژھِ نہٕ وَنُن کِہیٖنۍ تہِ نہٕ، أسۍ چھِ اَپُز وَنان۔ ائمہ ووٚن حرام گژھِ نہٕ کھیوٚن کِہیٖنۍ تہِ نہٕ، أسۍ چھِ حرام کھٮ۪وان۔ ائمہ ووٚن غیبت گژھِ نہٕ کَرٕنۍ کِہیٖنۍ تہِ نہٕ، أسۍ چھِ غیبت کَران۔ ائمہ ووٚن فلٲنۍ کٲم گژھِ نہٕ کَرٕنۍ، فِستٲنۍ کٲم گژھِ نہٕ کَرٕنۍ، أسۍ چھِ انجام دِوان۔ ائمہ ووٚن فلٲنۍ کٲم گژھِ حتماً انجام یِنۍ تہِ نہٕ، أسۍ چھِ تَمہِ نِش دریغ کران، أسۍ چھِنہٕ انجام دِوان کِہیٖنۍ۔ ائمہ ووٚن حتماً گژھکھ ژٕ پرٛٮ۪تھ کٲنٛسہِ پَنُن حق واتناوُن، أسۍ چھِنہٕ واتناوان پرٛٮ۪تھ کٲنٛسہِ پَنُن حق کِہیٖنۍ تہِ نہٕ۔ گوٚو ییٚتَس ییٚلہِ نہٕ اَسہِ اہل بیتَن ہٕنٛز پیروی کٔر کِہیٖنۍ، کیٛاہ أسۍ ہٮ۪کوا پنٛنِس پانَس ؤنِتھ أسۍ چھِ شیعہ؟ کیٛاہ أسۍ ہٮ۪کوا پنٛنِس پانَس ؤنِتھ بہٕ چھُس اہل بیتَن ہُنٛد مانَن وول شیعہ؟ نہ، قطعی ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ۔ وۄنۍ وَنو أسۍ ییٚتَس بیٛاکھ کَتھ، بہٕ چھُس نہٕ اہل بیتَن سۭتۍ محبت تھاوان، تیٚلہِ کیٛاہ وَنہٕ بہٕ پنٛنِس پانَس؟ ہاں، قطعاً اَسہِ خٲطرٕ چھُ اَکھ بیٛاکھ اَکھ وٲڈ وجوٗدَس یِوان۔ سُہ وٲڈ کیٛاہ؟ سُہ وٲڈ چھِ عاشق، محب۔ أسۍ چھِ اہل بیتَن ہٕنٛدۍ محب، أسۍ چھِ اہل بیتَن ہٕنٛدۍ عاشق۔ اَمہِ موٗجوٗب اَسہِ نِش اگر کانٛہہ کینٛہہ چھُ وَنان اہل بیتَن خلاف، اَسہِ چھُ خوٗن دَزان۔ أسۍ چھِ دَپان، یہِ کَرون أسۍ قتل ییٚتی۔ ہاں، کیٛازِ؟ یہِ خوٗن دَزُن چھُ عاشق سٕنٛز علامت، یہِ خوٗن دَزُن چھُ محب سٕنٛز علامت۔ کیٛاہ پرٛٮ۪تھ کانٛہہ عاشق، پرٛٮ۪تھ کانٛہہ محب چھا آسان شیعہ حقیٖقی؟ نہ، قطعی چھُنہٕ آسان کِہیٖنۍ۔ کیٛازِ؟ اہل بیت چھِنہ پانَے فرماوان، سون شیعہ چھُ سُہ یُس سٲنِس وننَس پٮ۪ٹھ عمل کرِ۔ ییٚلہِ نہٕ أکۍ اِنسانَن اہل بیتَن ہٕنٛدِس وننَس پٮ۪ٹھ عمل کٔر کِہیٖنۍ، تٔمِس چھُنہٕ کانٛہہ حق بنان سُہ وَنہِ پنٛنِس پانَس، بہٕ چھُس شیعہ اہل بیت۔ اہل بیت چھِنہ فرماوان، امام صادق علیہ السلام فرماوان کہِ تُہۍ پرزٕنٲوُن میون شیعہ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ اول وقت نماز پرِ۔ ییٚلہِ نہٕ سٲنۍ شیعہ نماز پٔر کِہیٖنۍ، ییٚلہِ نہٕ أکۍ مُسلمانَن نماز پٔر کِہیٖنۍ تہِ نہٕ، اہل بیتَن سۭتۍ محبت، سُہ گوٚو عاشق الگ۔ کیٛاہ سُہ وَنیٛا پنٛنِس پانَس بہٕ چھُس شیعہ؟ نہ، قطعی ہیٚکہِ نہٕ ؤنِتھ کِہیٖنۍ۔ گوٚو اکھ شیعہ ہٮ۪کو أسۍ تٔمِس اِنسانَس ؤنِتھ یُس حُکمِ اہل بیتَن ہُنٛد پابنٛد آسہِ، یہِ اہل بیتو ووٚنمُت آسہِ، تَتھ پٮ۪ٹھ آسہِ عمل کران۔ اگر أسۍ شیعہ آسہو، کیٛاہ امام زمانہ عجل اللہ تعالیٰ فرجہ آسہِ ہا تنہا؟ ہاں۔ کوفٕکۍ لوٗکھ تہِ ٲسۍ وَنان پنٛنِس پانَس، أسۍ چھِ پیروکار امام علی سٕنٛدۍ۔ کوفٕکۍ لوٗکھ تہِ ٲسۍ سوزان خط امام حسین علیہ السلامَس، أسۍ چھِ ژےٚ منتظر۔ خط ٲسِس سوزان۔ ایا کیٛاہ تِم ٲسیا آمادٕ، تِم ٲسیا پیروکار، تِم ٲسیا تَتھ خٲطرٕ تیار یہِ امام حسین وَنَن وول اوس؟ نہ، کِہیٖنۍ ٲسۍ نہٕ۔ کیٛازِ اگر تِم تیار آسہٕ ہن، قطعی کرہن نہٕ تِم یزید سٕنٛز بیعت کِہیٖنۍ تہِ نہٕ۔ قطعی کرہن نہٕ تِم امام حسین علیہ السلامس خلاف قیام کِہیٖنۍ تہِ نہٕ۔ گوٚو، یہِ اوس وجہ کہِ تِم ٲسۍ وَنان زبانہِ سۭتۍ، ہاں، اگرچہِ تِم محب آسان تہِ، اگرچہِ تِم عاشق آسان تہِ، مگر شیعیانِ اہل بیت ٲسۍ نہٕ، شیعیانِ امیر المؤمنین ٲسۍ نہٕ کِہیٖنۍ تہِ نہٕ۔ گوٚو، ییٚتنَس چھُ اکھ چیٖز اَسہِ ذہنَس منٛز ضروٗری تھاوُن کہِ شیعہ چھِ وَنان تٔمِس أکِس اِنسانَس یُس مولا امیر المؤمنین سُنٛد، یُس اہل بیتَن ہُنٛد، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، یُس خۄداے سُنٛد پیروکار آسہِ، تٔمِس چھِ وَنان شیعہ۔ پرٛٮ۪تھ اکھ سُہ شخص یُس زبانہِ سۭتۍ آسہِ وَنان بہٕ چھُس شیعہ، مگر أنٛدرٕ آسہِ تِم کامہِ کران، تِم کامہِ آسہِ انجام دِوان، یِمو نِش اہل بیت آسہِ اِنکار آسان کران، تٔمِس شخصس وَنو نہٕ یہِ چھُ شیعیانِ اہل بیت کِہیٖنۍ تہِ۔ شیعہ چھِ وَنان تٔمِس یُس نہٕ پننِس وقتہٕ کِس امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس زانٛہہ شرمندٕ کرِ۔ شیعہ چھِ وَنان تٔمِس ییٚمہِ سٕنٛدِ سۭتۍ نہٕ زانٛہہ اہل بیت أمِس ناراض گژھن۔ شیعہ چھِ وَنان تٔمِس ییٚمہِ سٕنٛدِ سۭتۍ نہٕ أمۍ سٕنٛدٮ۪ن اہل بیتن زانٛہہ زکھ واتہِ۔ شیعہ چھِ وَنان تٔمِس ییٚمہِ سٕنٛدِ سۭتۍ نہٕ اہل بیتن زانٛہہ یعنی لیکھ واتہِ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ بعضے اوقاتن چھِ أسۍ تِژھ کامہِ انجام دِوان، اَسہِ، سٲنِس اِسلامس، سانٮ۪ن مالٮ۪ن ماجٮ۪ن، سانٮ۪ن گرِکٮ۪ن تمامن چھےٚ وسان لیکہٕ، تمامن چھِ فحش وسان۔ کیٛازِ؟ سانیو کارو سۭتۍ۔ مگر تَمہِ پتہٕ تہِ چھُس بہٕ وَنان، نہ، بہٕ چھُس شیعہ۔ کیٛازِ؟ بہٕ چھُس مال کھٮ۪وان، بہٕ چھُس سورُے حرام کامہِ انجام دِوان، مگر بہٕ چھُس شیعہ۔ کیٛازِ؟ بہٕ چھُس نہ اہل بیتن دوست تھاوان۔ دِقت چھےٚ کَرٕنۍ، پننِس پانَس چھےٚ نظر کَرٕنۍ، آیا أسۍ چھا اہل بیتن ہٕنٛدۍ دوست دار کِنہٕ أسۍ چھِ اہل بیتن ہٕنٛدۍ شیعہ؟ انشاءاللہ أسۍ کرو اُمید کہِ خۄداوند کریم دِیہِ اَسہِ توفیق، أسۍ تہِ گژھو حقیٖقی شیعن منٛز شُمار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.